أمي كور بيان رسول الله صلى الله عليه وسلم يا رسول الله صلى الله عليه وسلم مياز وش خابس من ميون كالت سنوك سيتيوت كالت شو باقام برو برو فأنا أتبو بوشتات كالت سبينيس باقام بات بات حالان كي يت كشير منز شو أسي حاوان بيداري منز يم خاب پیر صبن طول پانون کالت سنوك سيتيوت پوكي کال حت بات بات عام طور چون يتي نم نمت پرسر لوکان يوان خاب سامش مگر تم پات تش تعبير ونان اور یمن تعبیرن پیٹ بکے چھ سی کتھ ونان مے کے جی ون اوتر کس جمعہ س اندر تو ابتدا س اندر گڈ عقید چھ کتھ اج بنیاد اس پیٹ چھ لوک پات تیت عقیدت منان بنا کس انسان سین کس چھ گژھان یہ انسان چھ وچھان اے مے وچھاو خواب بو اس صبح زینت آز گژھ ایکسیڈنٹ اللہ تعالی بچے تم چھ تی گژھان پے تو وچھن عام طور من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن حبيبنا محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يديه الساعة ومن يطع الله ورسوله فقد فاز فوزا عظيما ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا أما بعد ولا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يقول الله جل ثناؤه وجل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم لقد صدق الله ورسوله الرؤيا بالحق لتدخلن المسجد الحرام لتدخلن المسجد الحرام اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم ارحم حالنا وارحم عيالنا اللهم احفظنا من شرور الحاسدين اللهم احفظنا من شرور الخائنين رب ارحمهما كما ربياني صغيرا آمين يا رب العالمين تمام قسمچ بڑائی بزرگی بلندی تسبیحات پاکی
كنس لا شريك لا مثال خالق و مالك يس آسمان و زمين بي كيسا آتندر چھو اميك لا شريك مالك چھو آتندر تصرف کرن وول چھو پرت کن چیزس پر چھو قدرت تھاوان انسانن ہن دل انسانن ہن تقدیر انسانن ہند وتھن بہن یہ سوری درج کرناوان رب کائنات ام سچ چھ کس انسان سنز اہمیت تہ تران فکری کہ رب کائنات کوتا چھ مس عزت کران تکیازی نظر چھ یوان پنس ٹوٹھس پیٹھ تھاون اور اللہ تعالیٰ چھو مختلف اناماتو سے نوازان تمن انسانن یم زندگی ہندن امتحانن منز کامیاب چھ گسان پرت کان انسان چھ کن نت کن رنگ آزماؤن یوان پنی ایمان کی لیولی سچ لیولی مطابق ایمان کوتا چھس امس اندر کوتا چھ برداشت کرنک طاقت اور امے مطابق شاء اللہ رب العزت امس اجر تہ کران عطا بہرحال رب کائنات چھ پرت لحاظ اکس مومن مسلمان بندس پیٹھ مہربان دنیا اندر تہ اور آخرتس اندر تہ حتیٰ کہ حدیث مبارکس اندر چھ آمت فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اکس انسانس بندے مومنس یلہ کنڈ چھ اژان یہ اللہ تعالیٰ پیٹھ گران گزران رب کائنات چھن یہ پسند گھان لہذا چھس امہ بدل اہ گنہ کران معاف رب کائنات کرن سن گنہ تہ معاف ام پتہ سن درود و سلام برذات خیر الانام جناب محمد مصطفیٰ صلی اللہ علیہ وسلم ذات اقدس و مقدس پیٹھ اس کائنات امام رب کائنات بشرو اندر خیر البشر بنو بنی نوا انسانو اندر پود کرت امس تم عزت عظمت کر عطا کہ اندی ین پت اندی مبعوث گسن پت اندی نبوت کی دعوی پت چھن دنیا اندر کست انسانس یہ حق کہ سو کر شریعت بیان پن طرف یوتان تمس مہر آسی تصدیق آسی جناب رسول کائنات صلی اللہ علیہ وسلم توے وچھو تو ونکن کس دنیا اندر یم لکھ تہ امس کائنات کس امام علیہ الصلات والسلام سن طریق ترویت نت نئے طریق چھ اختیار کران تاکہ لکن اندر کرو اس دین داری قائم سو چھ تہند اخ خواب اخ روزان اس خواب نو ذہن تہ چھ شرمندے تعبیر گسان تات چھ پر بوڑ بار وجہ کہ تم انسان چھن گوڈنیتھن طریق سمجھان کی کہ کس طریق ہکور اختیار رسول کریم صلی اللہ علیہ وسلم اللہ تعالیٰ دین اس توفیق تت منہجس پیٹھ تت طریقس پیٹھ اس طریق اس من ترو رسول کائنات صلی اللہ علیہ وسلم پتمس جمعہ سندر کر میں کی کت بیان خوابن متعلق حتیٰ کہ کیسن ما آس گمت ابتدا سندر خطب کس مقدمس اندر یہ کہ شاید چھ توحیدس پیٹھ شاید چھ باقی عقیدس پیٹھ از کت مگر اس یہ مقصد میں ونک اس یہ کہ اللہ تعالیٰ کیاز تھو خوابن ہند سلسل جاری اکس انسان سن ضرورت محسوس کر تھو رب کائناتن اکس انسانس اندر خوابن ہند سلسل جاری اور توے کری کت اقسام تی بیان یم چز آگو حلم بیا گو رویا یہ یوسف علیہ الصلات والسلام سندس دور سندر فرعون چھ خواب وچھان یہ سورہ یوسف مز درج چھ اشارہ یو دیوان گو یوان تم کھیوان فصل تت مکلان وغیرہ وغیرہ یہ بادشاہ چھ خوابن ہندن تعبیر دن والن ونان
يكا مطلب تمو دباس ازغاس احلام وما نحن بتعويل الاحلام بعالمين تذكر تمو لفظ حلم استعمال احلام استعمال مگر اس اسلام چو لفظ ثاني خاطر استعمال کرن سکر میں تو آئی کریمہ برونکن تلاوت لقد صدق الله ورسوله الرؤيا الله تعالى هن کور پوز پنس رسول سن سخاب صلى الله عليه وسلم رؤيا لفظ استعمال کرن تو اے کور بیان کی امچ زلفظ آگو رؤيا بیاگو حلم اس حلم چو يا يمك جمع احلام چو يستي انسان برخا وچ اذكر اك ديفينيشن اك علماء کرام بيان يستي انسان برخا وچ سگو حلم احلام تات گسن اعتبار کرن کی يستي خواب رت اسی الخير والشيء الحسن يه چيزس اندر رتر آيش آمد بيان کرن يه انسانس خارج سگنال آيش اور خارج سگنال حقن اخ انسان خواب وچت مينت اس بوٹن کی انسان چو کنسا وچان نار حلوگ انسان چو کنسا تن وچان مران پانون پان اور اگر اس کنسا وانا ویت سحمودو خواب اس مو وچمت رن سودا بیا بکیا بینی تیمیش تھر تھر کاران پات وچھن پانن پان تولان نیوان قبر منز ظاہری طور چھ باسان یہ خواب کھوچن مگر اتھ منچ خر اگر تو یہ تعبیر سنیو اتھ منچ خر چ سکون چ علامت ات پڑن زن خواب کیو یم وغیرہ چھ بہرحال بوسک اشارہ اگ دیوان خوابن تعبیر چھ نہ بت زانان کہن تا البتہ تعلیم چھ رسول کریم صلی اللہ علیہ وسلم دسمز کہ الخاب شو کان بروکن یوان وننی امس جو خابس رت تعبیر ونا چاہے سو پت احلام ایتی وینتن سو وینتن ذہنی پریشانی کی کن ساتن مگر یور گس نہ بر ونن یور گس ہمیشہ خابس رت تعبیر کرنچ کوشش کرین اخ خاتون چھ اک دوہن حضرت عائشہ صدیقہ کرام بیان رضی اللہ تعالی عنہا فرماوان كانت امرأة من أهل المدينة قات بوزيو قات بوزيو اس كيش كاران دبا خاتونا آخ آئي يوس أهل المدينة واندر لها زوج تاجر يختلف دبا تمس اس خاندار سوس تاجر تاجر آسنا سيسيت اس تمس آخ كواليتي آخ سوس تجارت بدلاوان سوس گال کران آخ تجارت اس پر يد چکان قال چھ آسان امس ریڑ پیٹھ پلو کنن بیک دو کنان یہ ژونٹ بیک دو کنان میو یہ وچان وا وچت ناو تراوان مثال یہ اس گرا گسان اکس شہرس گرا گسان اکس شہرس فاتت رسول اللہ صلی اللہ علیہ یہ خاتون آئی در خدمت رسول اکرم صلی اللہ علیہ عرض کرن فقالت ان زوجی غائب تمس میو چھ خاندار یت ونو رومت غائب چھ کھاتا پتا چھن خبر چھم نہ کی شاید چھ گومت تجارتس مس کوت کیا چھ گومت وتركني حاملا بترونس ات حالتس اندر کی بچس حامل وین کی بچس ومید سان بچس گوبی خور بچس گوبی خور خاندار چھم نہ ات لگان کی سچم کوتان گومت وتركني فرأيت في المنام مے وچ وین خواب خواب از وچ مے یا رسول اللہ صلی اللہ علیہ وسلم ان ساریۃ بیتی انکسرت سکوٹ اس گھرس من چھ یت مکانس پیٹھ چھ آسان دارو مدار مکانک دارو مدار یت پیٹھ آسان چھ پتہ سا کوٹ یا سو تھم یا یہ کیسا ونو چھ واریہ چیزن پیٹھ استعمال گژھان چھ ہیک لکری ہن تہ ایسی ایک کچھ سا سیم مے حض وچھ خوابس من میانی امی گھرک یہ ستون پیوا ویسط یہ پھٹان و انی ولدت غلاما اعور بے زاو مے دول بچہ چونکہ حاملہ تہ اس دول بچہ زان اس اس ظاہری طور اس باسان چھ مے کن مگر وچھان چھ امس اچھن من چھ امس تھوڑا بہت آسان چھ دچن کھور آسان وچھان یا انسان چھ دوان شاید چھ وچھان یو کن مگر چھ آسان وچھان تہ چھ ونا دول آور اس کشر پر تمس دول ونا نو مے از وچھ بچہ گھر وچھم پھٹان آت وچھم یہ
ستون یہ تھام پہ ویسے یہ فٹان بے وچھم نیچو زیوان دول فقال خیر فرمونس رسول اللہ صلی اللہ علیہ وسلم رت یعنی نس رت چھو خیر چھو انشاءاللہ یرجع زوج کا انشاءاللہ صالحا تم نس خاندار تی انشاءاللہ رت بنت سو یہ ٹھیک ٹھاک سو آس نہ ممت وغیرہ یم بیمار یہ یم چیز یہ صالح گو درست یہ وطل دین غلام برن بیزی ز بچہ سہ ان شاء اللہ نیک فزکرت ذالک سلاسن مگر وچھن وول خواب وچھن وول آسان یہ پریشان گھان یہ پرچھان دہ تری پھر بیان تو پرچھان یت یہ پرچھان فجاءت رسول اللہ صلی اللہ علیہ وسلم غائب یہ آئی بیس سوال پرسنی مگر ات وچھن رسول اللہ صلی اللہ علیہ وسلم تم اس درامت اتنس دپان حضرت عائشہ فأخبرتنی بالمنام چونکہ اتس بہ ام المومنین ام پرس می وا ہے مے وج یہ خواب مے وان تو تی وات تے نہ کچھ کن ساتن پریشان آسان چیڑ وغیرہ چلان کی فقلت رؤیا کی دمنس چون اس یہ خواب چھو لتموتن زوجک چمری خاندار یہ ونس حضرت عائشہ صدیقہ نہ چمری خاندار وطل دینہ غلامن فاجرن بیس نیچو بچہ زی سہ تہ سیود کی سہ زی فاجر سہ زی گنہگار فاسق فاجر لفظ پھکہ عدت طبقی وی لج ودنہ یل یہ ودنہ لج فجاء رسول اللہ صلی اللہ علیہ وسلم یہ کت بوز رسول کریم صلی اللہ علیہ وسلم یم آئی فقال محیا عائشہ بس ہے عائشہ چھپ کر چھپ کر اذا عبر تم لمسلم مسلم رؤیا یل خوابس تعبیر اسو ونان فعبروها على خیر تتھ ازو رت تعبیر ونان عام طور چھن یت نم نمت پرس لکن یوان خواب سمجھ مگر تمہ پتہ چھ تعبیر ونان اور امن تعبیرن پیٹھ بہ کیاز چھس یہ کتھ ونان مے کیاز ون اوتر کس جمعس اندر تو ابتداس اندر گوڈ عقیدت چھ کتھ اج بنیادس پیٹھ چھ لکھ پتہ تیتھ عقیدت منان بنا کس انسان سن کس چھ گژھان یہ اور لوگ چھ پتہ مے چھ اک دو پانس سیت یہ معاملہ گومت اک دو ون اک نفرن تم ون خواب بہ اوسس لوکٹوی یہ اس نہ یہ اس نہ پتہ کی کہ زنگ گژھن ژھنن پرٛیتھ کُنہِ کارس منٛز مے ون أمس خوابس دوپن ہے مے حظ وچھ زی منٛز مے پن نیران خوابس منٛز زی منٛز پن نیران مے دوپمس ژےٚ ما چھی قرضہ چھنہ کُنہِ ساتہٕ سُہ أسۍ چھِ اتھ چھِ أڑۍ بناوان اتہِ مٔٹۍ گی مگر بہٕ چھُس ونان سُہ ٲس چٲرۍ گی مےٚ نہ چھَنہٕ پتہ ژےٚ ما چھُ مےٚ دوٚپمس ژےٚ ما چھی قرضہٕ ہُن اہن حظ مےٚ حظ چھُ قرضہٕ دوٚپمس ژےٚ ٲسی انشاء اللہ قرضہٕ نہ کیازِ مےٚ اوس پتہ یہِ چھُ یتھ کارس منٛز چھُ أمِس چھُنہٕ بنان گرِ نٮ۪بر نیرُن أمِس چھِ یہِ زیو گٔمٕژ بنٛد یہِ کرِ ہے کُنہِ جایہِ اسہِ کتھ أمِس آسان لُکھ ونان مۄخصر منٛز گٔے رٮ۪تھ اکھ زٕ یہِ حظ چھُ مےٚ بڑٕ مومِن آیس منٛز اللہ تعالیٰ أمِس ہِدایت تھاوِ ہِدایت دوٚپُن ہے مولوی صٲب ووٚنُم ہے حظ زُو لوٚگ سۄ حظ بلاے وغیرہ وغیرہ ییٚتہِ کران چھِ ہے ژےٚ حظ ووٚنُتھ پوٚز ژےٚ حظ ووٚنُتھ ہُتھ پٲٹھۍ مےٚ حظ مےٚ ووٚنمَے ژےٚ بہٕ چھُس نہ اوسُس عٲلِم نہ اوسُس کینٛہہ البتہ وۄنۍ کیاہ وَنہا بہٕ أمِس مےٚ چھُ اصلی بدل چیٖز کُن اِشارٕ لُکھ چھِ پتہٕ عقیٖدت میٖٹھ کیاہ تھام یُس ییٚتہِ کٔشیٖر ہُنٛد چھُنہ کٔشیٖر ہُنٛد یہِ چھُ دُنیاہٕے ییٚتہِ خابن پٮ۪ٹھ کم آسہِ دَپان مولوی صٲبن کیاہ تُل ییٚتہِ خابن ہٕنٛز قٕصہ یِم ہا بیوٗٹھ اَسہِ خابن ہٕنٛدۍ تعبیٖر اگر بہٕ تُہٕنٛدۍ خواب بوزٕ تہٕ تیٚلہِ مۄکلن اَسہِ عُمرِ خوابٕے ییٚتہِ چھِ آسان سٲری خواب وٕچھان خواب چھِ أسۍ کٲشِر واریاہ وٕچھان بہرحال یُس یہِ خابن ہُنٛد دُنیا چھُ انسان گژھِ اتھ رُت ونُن یی فرمو حضرت عائشہ صدیٖقہ رضی اللہ تعالیٰ عنہاس فإن الرؤيا تكون على ما يعبرها صاحبها چھُ بخاری شریفٕچ رِوایت یُس بہٕ تۄہہِ یہِ واقعہ اوسو ونان تِکیازِ خوابس ییٚمہِ انمانہٕ تعبیٖر ونو اتھ چھُ پتہٕ یی نیران توے فرمو أمِس رسول اللہ صلی اللہ علیہ وسلم خیر رُت آسہِ بہٕ اوسُس اتھ کران کہِ انسان چھُ اہلان عام طور چھُ انسان وٕچھان عام طور ییٚلہِ أسۍ مدیٖنَس منٛز ٲسۍ آسان مےٚ ووٚن تۄہہِ اوترٕ اِشارٕ یِم بَچہِ وٲلۍ طالبہِ علم ٲسۍ پَران تَتہِ تِم ٲسۍ وَنان اکثر ہَتَس بہٕ حظ پریشان کیٛازِ مےٚ وٕچھ آز نیٚچوٗ گَرِ اَلہٕ ہُنٛد گوٚمُت مےٚ وٕچھ اِتھ پٲٹھۍ پریشان مےٚ وٕچھ گٲڑۍ یِوان مےٚ وٕچھ یِم چیٖز گژھان یِم چھِ اہلام آسان یِمَن اہلامَن پٮ۪ٹھ گژھِ نہٕ اعتبار کَرُن کینٛہہ بٔلکہِ گژھِ یِمَن رُت تعبیٖر نیُن یِہوٚے چھُ مٮ۪سیج یِہوٚے چھُ اِشارٕ دیُتمُت رسول کریٖم صلی اللہ علیہ وسلم بہرحال اَتھ کَرو بیٚیہِ برونٛہہ کُن وضاحت البتہ یُس مےٚ آیے کریٖما تۄہہِ برونٛہہ کَنہِ تِلاوت کوٚر خوابَن ہٕنٛدٮ۪ن بارَن منٛز گژھِ نہٕ اِنسان جلد باز تہِ روزُن کِہیٖنۍ
لقد صدق الله ورسوله الرؤيا بتحقيق قر الله تعالى ان پوز سخاب يس وش رسول كريم صلى الله عليه وسلم لتدخلن المسجد الحرام يوس خواب وچمت رسول كريم صلى الله عليه وسلم مسجد مز اس اعظم مسجد حرام مز اس اعظم مكس كران مسجد حرام مز طواف كران كعبه شريف يہ خواب اس بيان كرمت رسول الله صلى الله عليه وسلم پنن صحابہ لہذا يلي شهيجري گو صلح حدیبیہ کے واقع پیش آو ام پت گئی صحابہ سوت رسول کریم صلی اللہ علیہ وسلم گئی سوت تچ آو یہ واقع پیش يلن اجازت دتو يلن اجازت دتو رسول کریم صلی اللہ علیہ وسلم صحابن اندر اچنک تچ بنیا اک بوڑ بار اک واقع گو سوت تس پٹھ کتاب کیا ہوا کت پٹھ کم معاہدہ کت پٹھ کیا گئی کن ساتن کرو سوت چ بوزن لائق تس مست چ کی نصیحت کن سات کرو سو بیان يلي واپس پھرک صحابات تو رسول کریم صلی اللہ علیہ وسلم تے صحابن گو پنی جائے دلس منز کتامت گو صحابن پنی دلس منز ہے یہ کیا دلیل ایسے خواب وچ محمد رسول اللہ اور پیغمبر سن خواب چون یہ چون عام خواب آسان کرو بروکن بیان اچھو ابن القیم الجوزیہ رحمت اللہ علیہ وسلم تے بیان کہ پیغمبر سن خواب کیا چو آسان بہرحال قالوا بلا افلم تخبرنا اننا سناتي البيت برحال يمسا سعدني پانوي كت كت گئي ايت مذكوري مو تيار عمر فاروق رضي الله تعالى بس تپرس رسول كريم صلى الله عليه وسلم تي اسس پر خابج كتا ونيو اور پیغمبر سندس خابس پر چ پیغمبر سندس خابس پر چ وایا اسا حضرت عمر فاروق وتن يگو رسول كريم صلى الله عليه وسلم عرض كورن کہ حضرت تہ دسو نہ اس خبر کہ اس کرو کعبہ شریف استواف قال بلا فرمون رسول الله بالکل افا اخبرتك انك تاتيه عامك هذا مگر تو چھو یاد میں ون مو تئی خواب پیغمبر سن خواب چھن غلط آسان میں ون میا تئی یت ریت یت ویرس مس گسو وس نس نہ حز یا رسول الله تہ نہ ونو نہ یت ویرس مس البتہ تو ونو کہ اس کرو فرمونس نبی کریم صلی اللہ علیہ وسلم وانك آتيه ومطوف به نس تو چھو یاد چھ پیغمبر کریم صلی اللہ علیہ وسلم خواب تو گچو تہ تور تو کریو تہ تہ تو وچو مکہ تہ انشاءاللہ اور تو کریو طواف تہ کعبۃ اللہ انشاءاللہ اور ام پت سب جائی پوز اچ میں اشارہ کہ رؤیا اس لفظ چھ رؤیا اس تو احلام اس مس کیا فرق چھ تو بنیاد اس پر چھ عام طور آز ساری اس وچھان تم تم خواب تم اوٹ پٹان تم اوٹ پٹان گن متک جو ایمن پٹ اوس پان تبسم کران رسول اللہ صلی اللہ علیہ وسلم کن ساتھ اوس دان ڈپٹ تے کران حالانکہ ونکن کس دنیا اس مل چھیے خوابن پٹھی لوگ دین بناوان فرماوان کہ اگ دوہن اوس رسول کریم صلی اللہ علیہ وسلم فرمو الرؤیا من اللہ والحلم من الشیطان یا والحلم من الشیطان یس خواب چھو رؤیا چھو اچھو رب سن طرف آسا حدیث مبارک خواب چھو آسان رب سن طرف اس حلم چھو آسان یہ چھو آسان من الشیطان یہ چھو شیطان سن طرف آسان انسان پریشانی مز تراون انسان ٹینشن تلن تکیاز یل انسان یوت غمگین روز تیوت چھو شیطان ام سندس دلس پر زوردار زورور گسان لہذا گس مسلمان ٹینشن وول آسن یہ گس ٹینشن یہ گس ڈپریشن شکار آسن آز ایسے بڑ بار عجیب معاملہ آج اس کال پگہ وچھان وٹ چھان دریاون یہ کیا وجہ چھ میں حض وچمت خواب کان انسان چھ یچ اک بنیاد اس پٹھ ڈپریشن شکار گسان اک انسان چھ دوان ہے بہ چھس نہ کوئی لائق ہی بہ کیا کرنے آمد دنیا اس اندر اور گو ڈپریشن شکار یتائیں نہ انسان پانی قدر و منزلت زائیں خود بس گسی ابتدا پٹھ یون میں کیا اس کو بیان از ابتدا اس اندر کہ انسان چھ عظمت و رب کائنات نظر انسان گس نہ پانن پانی غمن ہوں شکار تو پریشانی ہوں شکار چھ سو گسان یس انس یمس انسانس نہ پنن پتہ اج بہ کیا چھس رب سند نظر مز لکن مز نہ رب سند نظر مز اور رب سند نظر مز گچھ بوڑ بننچ کوشش کریں رب سند نظر مز گچھ رب سند نظر مز گچھ نہ پنن پان گراون دنیا گرے تن دنیا کیا کرس دنیا ہے کس اور اج بنیاد سے اس خواب چھ کن ساتھ انسان تیوت خواب تہ وچھان تیوت خواب چھ کن ساتھ وچھان انسان انسان چھ غرور تہ گسان ات پٹھ سد گئی شیطان سن زیر اجبک شکار تہ گس نہ خواب وچھت انسان گسن کہین
اور یس یہ حلم چھو آسان ایک دو چھو اک صحابی آک جابر رضی اللہ تعالیٰ عنہ کرام بیان فرمو رسول اللہ صلی اللہ علیہ وسلم صحیح حدیث مبارک مسلم حدیث مبارک فرمو رسول اللہ صلی اللہ علیہ وسلم نش آو انہو قال لعرابی جاءہو فقال انی حلمت ان رعصی قطع یہ عرب آو یہ کات حالت اس مزاج آمد ان چھپا ان کے اس خواب اچمد ان کر بیان رسول اللہ صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم مے حض وچ خوابس من میون کل چنک ٹھٹ کل چھ پکان بروم برو فانا اتب بچھ کلس پنس پکان پت پت حالانکہ یت کشیر من چھ اسہ ہاوان بیداری من یم خواب پیر صبن تل پن کل چھنا ٹھٹ پوک یہ کل ہت پت پت سنا نہ جو میم سات یہ حدیث مبارک لکھ نا یت کاغذ ورک سے واللہ بہ سنیاس کہ رب کائناتن کچھ یری چھ اس مسلمانن کرمت بہ اس اوتان ونان وت وت اکس مے مس وچھ اللہ تعالیٰ ہن اس بڑ بار یمن مساجدن مز رب کائنات سن اگر از یواز اس یس لک چھ سٹیجن پہ کھست پاران اگر سانن مسجدن مز یواز یہ پارن لنج لنج کرن امس مولوی صاحبس تی چھ سن انشاءاللہ بیدار تی چھ بیدار ذہن چھ مبارک کیا تو چھن پتہ یت کم خواب تہ کھبیان چھ لکن یوان ون یت کس پاگل پن چھ یوان لکن ون تہ وچھو خوابس من چھ شخص یوان عرب چھ صحابی یل صحابی آسہ ام سندس نالانس تہ وات دنیا کھان تم تھد کا پایک پانس ولی تو بزرگ واتان اس زن صحابی درجہ یہ وچان خواب خوابس من وچان امس ٹوٹمت کم تان کل یہ پکان کل پکان برو برو یہ پکان پت پت یہ کوتا بامبریمت آس ات بامبرنس حالتس من آو یہ در خدمت رسول کریم صلی اللہ فزجرہ یتھے یہ خواب ون امس کر زبردست ڈان ڈپٹ رسول کریم صلی اللہ علیہ وسلم چ صحیح حدیث مبارک فرمونس وقال لا تخبر بتلعب الشیطان بک فی المنام شیطان اچھی ژے سۭتۍ گندان یہ یم گندنچ خبر ازن شیطان سۭتۍ گندن ازن لکن مز ونان کی اے تھپ کر حالا یہ چیز وان سٹی سجاون یم نی چیزن پہ ہاں گولی رچک اتس مز یل گولی یل یہ آسے نا کرن تیل اس تم تیرن ہن مجال تم یہ نبی کریم صلی اللہ علیہ وسلم کریم سب مجال تیل گچھے یا زہر شکم مبارکس اندر رسول کریم سہ کر تمس ٹچ تہ اس پیغمبر اور سوچن کیا چھک سوچا پنجا آپ کی سوچ ہی ادھر نہیں پہنچ سکتی لہذا اتھے پاٹ گو بیاکھ واقعہ غالباً یہ واقعہ مگر تت سن چھ ڈانٹ ڈپٹ کرم بیان رسول کریم سن ادبا عرب آو یہ جابر رضی اللہ تعالیٰ چھ روایت کران فقال یا رسول اللہ صلی اللہ علیہ وسلم رأیت فی المنام کأن رأسی قطع یا رسول اللہ مے حض وچھ خوابس مز میون کل چھنک ژٹت بہ اس پت پت پکان پنس ات کلس فزحک رسول اللہ نبی کریم صلی اللہ علیہ وسلم تبسم اسمت تہ چھ اگر آز تتھن کتھن پہ مولوی سندین پہ اس تمس گھن ہتہ گھن تمس گھن لیکہ کڑن لکن ات اس رسول کریم ات کور تبسم سن ٹھٹ نبی برحق صلی اللہ علیہ وسلم فزحک النبی صلی اللہ علیہ وسلم وقال اذا لعب الشیطان باحدکم فی منامه فلا یحدث به الناس یل تہ مز آسو شیطان یوان کنس انسان سو آسو گندان تہ سن یہ ازو نا پتہ لکن ونان عام طور چھ بر خواب شیطان سن طرف آسان انسانس پریشان کرن وہ کیا کر انسان ات تہ گچھ انسان انسان نیون ہمیشہ رتی رتی تعبیر گچھ پہ تمہیں اوتر وون آخرس پہ یہ چھ آسان امس جانور سندس پنجس من یہ خوابک چون تعبیر اس ون یتھے ژے تعبیر ات وون چاہے غلط وون چاہے صحیح وون یہ جانور چھ زنگین تھوان پتھر مطلب کیا گو یہ چھ واقعہ گسان یہی ہوگا تمہارے ساتھ انسان چھ وچھان ہے مے وچھاو خواب بہ اس صبح زانت آز گھس ایکسیڈنٹ اللہ تعالیٰ بچے تم ٹھیک گھن پہ تھی وچھ عام طور اس وچمت یہ پہ ونان خاندار دان بہ اس مے اس وچمت مگر مے دوپ بہ ون ہے ژے مگر مے اس پتہ آز گھی ژے کھی نت کی تم ٹھیک گھن خاندارس یا بچس یا کنس اللہ تعالیٰ بچے اللہ تعالیٰ کرن سارے خیر سارے تھن پنس حفاظت اندر لہٰذا اس زن یہ خوابن ہند دنیا ات معاملس اندر چھ رسول کریم صلی اللہ علیہ وسلم زبردست رہنمائی فرمائی
توي فرموك دوبو خواب چ پانچ قسم کے لوک چ خواب چھا گڈن خواب چ اسان رؤيا الانبياء پیغمبر سن خواب اس پیغمبر سن خواب چ اسان شنا حق اور یہ چ اسان وحی تی اک دو چ گسان صحیح بخاری حدیث چ سمرا بن جندب رضی اللہ تعالی عنہ کرا روایت بخاری اندر چ یہ صحیح حدیث مبارک بخاری شریف حدیث مبارک فرموا كان النبي صلى الله عليه وسلم اذا صلى الصبح اقبل عليهم بوجهه يلي پیغمبر کریم صلى الله عليه وسلم صبح فجر اس پاران ام پت اس پٹھ کن پھیران مقتدین کن صحابن کن حالانکہ یہ چن وریان مسجدن مز آت تھی یہ چھ مسلم اس روایت یہ چھ بخاری چھ روایت كان النبي صلى الله عليه وسلم يلي نبي کریم صلى الله عليه وسلم اس سلام پھران يلتفت يمينا او شمالا يا اس دوشن کن پھران پنن مقتدین کن يا اس کھوور کن پھران پنن مقتدین کن یہ چھ من چھا مول وریان جائن چھ مولوی صاحب دعا تہ منگا حالانکہ تاچن کن جائے سندی دعا منگنس مگر سو چھن پتھ کن مقتدین کن پھران ات چھ سو مخالفت کران سنت چ رسول کریم صلی اللہ علیہ وسلم اور یہ اس عادت مبارک یم ساتن پتھ کن پھیر فقال هل راى احد منكم البارحة الرؤيا دبا عادت مبارك اوس رسول الله صلى الله عليه وسلم يلت سبج نماز اس پران يل مقتدين كن اس پران پرسان اسك تہ من وشا از كنس خواب راتس گو سہا پیغمبر اوس شوقین تہ آسا پیغمبر اوس آسا شوقین تہ بو بوز ہا کیم کیا وچ اور پرسان تہ اوس يوس عادت مبارك چھ علماء کرام واریا کی مسائل عکس کرمت یم عبارت مز قال فان راى احد قصها فرمو اگر کان وچھان اوس خواب سوس ونان رسول کریم سے محض وچھا جی خواب فيقول ما شاء الله اور اگر رت ایسے ہے یا ابن اکم دوس اللہ یعنی رسول اللہ صلی اللہ علیہ وسلم اس ما شاء الله يا تبارك الله يا بارك الله في ايت لفظ کر امن لگو تشنائی کتا مز یری کرمز رب بچائی نئی نظر آدمی نشان توائی گچی بی گچ خواب ونن حبیب است لبیب است آخ اس پنن آئس توٹ آئس اس محبت آئس کرا حج دس گچن خواب ونن کی بی گچ لبیب است ونن لبیب گو اس عقل مند آئس خواب گچن پرت کنسی ہر ایرے گیرے کو مد بولو موان پنجن پر پرت جائی اور یہ دونوں صفت اس سے سٹیٹس نبی کریم سے حبیب تو اس تے لبیب تو اس محبت کرن وال تو اس اور عقل مند تو اس قال لكني اگ دو اگ دو نبی کریم صلی اللہ علیہ وسلم پوچھ کون سے صحابہ نے دیت نہ جواب یعنی تم دو لا اس نے وچھنا از خواب یا رسول اللہ صلی اللہ علیہ وسلم قال لكني رايت الليلة رجلين اتياني فرمانا میں ہوش از خواب رسول کریم صلی اللہ علیہ وسلم مے وچھ از خواب مے نش آئی ز شخص اتا یعنی یم مے نش آئی فاخذا بیدی اور تمو کر مے دنو یو اتس دشت مبارک است تھف فاخرجانی الی الارض المقدسہ اور بنیو ہس اکس مقدس زمین کن کینسن روایتن اندر چھ آمد ہموار زمین کن کینسن روایتن من چھ آمد فضا ہوسل کھل ڈل تیسی زمین کن نیوک رسول کریم صلی اللہ علیہ وسلم فاذا رجل جالس ورجل قائم بيده قلوب دبا يتيب اور ات مدان اس مزبوتس يتيب ات مقدس زمین اس مزبوتس يتيب ات فضا چ زمین مزبوتس فضا دار زمین ماحول اس مزبوتس مے وچ اخ شخصا پتھر بہت بیاخ وچم کھڑا اور اسی کھڑا اوس امس اوس اخ کند اخ قلوب چ ونا کندس اس نہ پوج تراوان سو کند الہون تات چھ تم ناٹ تان تھیم تیم زانگ ران وغیرہ اچ چھ ونا دبن یہ کند وچھم امس کھڑا ولس اتس مز اور اسی پتھر بیت اوس یہ کیا اوس امس کران یدخل ذلک القلوب فی شدقه یہ اوس امس یپر چھ نہ عام طور یتسن یہ ہٹ یتن یہ ہنگنی بن کن چھ آسان یہ حصہ اچ مز اوس یہ کند بران پتہ اوسس واتناوان پک گردن تان یم سائڈ تہ بس اوسس تلان تھود و یلتا ام شدقه هذا فیعود اور ام پتہ او ثم یغدو ام پتہ اوس چلان یہ شخص کھا وچھان رسول اللہ
اور ام پات ام ساتن امس اٹس فرق ہش گسان یوان اوس بی اوسس بیک اند کران واتنا ون اوسس پوی کین یت سائیڈ یت اس کھن یت یہ چور کھڑ چھوانا اتان اوسس واتنا پوی کین یہ گردن دبا یہ حال و رسول کریم صلی اللہ علیہ وسلم شخص سن ام کو نبی کریم صلی اللہ علیہ وسلم فرموک قل تما ھذا یہ کیا دبا میں پرس من دون شخصن یہ کیا قال انطلق یمو دنو یو فرمو تو پکیو ہز برو کن یا رسول اللہ فن تلقنا دبا بپو کس بی برو کن حتا اتینا علی رجل مزتجن علی قفاه دبا یتوی بو برو کن اس پک بوچ وش اس اخ شخصا یوش اس لار ترویت مزتجع گو استجع گو لار تراوین یوش اس لار ترویت علی قفاه ورجل قائم على رأسه بیاق شخص وچ امس اسی کھڑا امس اندس کلس پٹ پٹ چھ ہن سو پہر دار ہو ایت پٹ امس کھڑا یہ کیا کران بی پھیرن او سخرتن دن ویلا حزام امس اس کن یاتس من بوڑ پال اتس من جس کن چھ وانا فیشدخ به رأسه یوس امس امس اندس کلس پٹ لایا چھ وچان خواب رسول اللہ یلی حالت وچن فاذا ضربه تهدهده الحجر تدهده الحجر دبان یہ کنی اس امس لائن یہ کنی اس ہور واتا انس کنش نہ سو کنی پھول لائن پات سو کنی پیڑ واتا گسا ہور دبان یہ اس یہ دور پیوان یو تو سمس جو ہمس اس گسا سوری خون خون اس بالکل دبا ہمس اس کل پھٹان ام کنی سچ جو خواب رسول کریم صلی اللہ علیہ وسلم دبا برو خون پات اس گسا فن تلک الیہ لیاخذہ دبا اس کھڑا نہ پے اس گسا پتہ کنی بی ان اس کا سی کنی بی اس انا واپس اس کال سا ہمس گمت کال بی ٹھیک و الیہ فعاد الیہ فضربہ یو اس ہمس بی تراواں یہ کن پیٹ لگاواں کن پیٹ پھاٹواں کل کن چلان ہور یعنی یو زور ات پیٹ اس کن یتا دور گسان ہمس شخص اس لگان یو ٹائم ات انس اس کال سی بی اس ٹھیک گسان ہم یقر عرض قل تو ما ھذا یہ کیا نبی کریم صلی اللہ علیہ وسلم یہ کیا میں پرس یمن قال انطلق تمام میں فرمو یمو دنو یو شخص ون میں پکیو ہز تو قدم تلیو ہز قدم یا رسول اللہ صلی پکیو برو فن تلق نہ دبا اس پہ برو کو پت کیا وچ اسی الا سقب مثل التنور ات خواب اصل تعبیر چیز وزان ام سے گسس انشاءاللہ پنی جائے زبردست اصلاح کہ یم کیا خواب وچ اور کمن انسان من چیم خصلت یم چن کنسی عام شخص سن خواب کی پیغمبر سن خواب چھ خبر آسان وحی آسان خواب کی صورت اندر کتھ پٹھ اس پیغمبر کریم صلی اللہ علیہ وسلم دین ونان دپان بہل او برو کن پوکس مے وچ اک جائے دوب ہیو کھن دوب باسام تندور ہیو تندور یتس ونان چھ اعلاہ زیکن و اسفلہ واسون یہ تندور اس ایم آئی ہیر اس یہ تنگ بنو اس وری کھل یتوقد تحتہ نارن یت تل نار اس دزان فیض اختربا ارتفا حتہ قاد ان یخرجو ات واریہ لوک یم اس تندورس مز اسک برمت زالن خاطر دپان یل تل نار ریہ اس کھسان یم تہ اس کھسان ہیور ات نار ریہ ست یتھ یم ہیور اس واتان بن اس نار ریہ بن وسان یم تہ اس وسان بن کو تحتہ خمدت رجعوا فیہا وفیہا رجال ونساء عرات ات مز وچ مے مرد بی وچم نتن نے زنان تو نتن نے مرد تے فقلت من ھذا قال انطلق میں فرمو یمن یکوس چھ یم کم چھ یہ کیا چھ بہ کیا چھ سی وچھان فرمو ہم پکیو ہز برو کن یا رسول اللہ فانطلقنا حتا اتینا علی نہر من دم فیہ رجل دبا اس وے پکان پکان اکس نہر پیٹھن کولے اکس پیٹھ بڑ کول ات وچھ مے یہ کول خونو کول فیہ رجل قائم ات مز وچھ اک شخص ات خون کال مز پھسے آمد اس مز باغ ات خون کال مز اوس والا شت شت نہر رجل اور اچ دے اچ کال ہندس دندس پر وچھ اک شخص ات بین یدی حجارت تس اس کین ات اس مز سو کہ اس کران فاق بالا رجل الذی فی النہر دبا یتو یہ شخص اس ان خون نہر مز ہوا واپس کھسن یتو یہ اندس پٹ اس واتان یہ کیا اس کران یو فجع علی کل ما جاء لیخرج رما فی فیہ بحجر دبا یو اس امس اسس مز کین لگاوا یو اس بی واتان تو تو یلی تو تو اس واتان فجر جو کما کان فقلت ما ھذا مے وچ خواب سی مز کر مے یمن فرمومک مے ون تو یہ کیا بو وچھان یمو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم
ام تلك تو پکیو اس فن تلقنا حتا اتینا الى روضه خضراء دبا يل پکان پکان اس ووت اس وچ اک سب سبز باغ اخ کی جائس فيها شجره عظيمه اتل وچ ات وچ اس اخ عظیم کلا وفي اصلها شيخ وصبيان ات کل استال وچ اس گڈ استال بیت ام کس گڈ استال وچ اس بیت اخ جان بزرگا اخ روت انس مطلب شيخ اخ بزرگا اخ وصبيان امس ان پوت وچ بچ واذا رجل قريب من الشجره بين يديه نار اور امس انسانس قريب وچ اس اخ کل اخ تات کل استال اچن اوس اخ نار یوزن زال نو اوس آمد فسعيدا بي في الشجره دما يم دنوي يم دنو يو تول حزب اس كت كل اس بيت وادخلاني دارا ام پت نيو حزب بكس كس غار سندر لم ارى قط احسن منها فرمو رسول الله صلى الله عليه وسلم مشن اتاين پن حيات مباركه اس يوت غار خوبصورت كه وشمت فيها رجال شيوخ وشبي شباب دبن ات غار اس مز وشمي بزرگ يا ثيو يم گاي چونا تنا بزرگن كيدت یہ گو بڑ وین امس ساس کران یہ مشین انفیکشن تو می ذہنس مجھے مس نبی کریم صلی اللہ علیہ وسلم کریت گرس تعریف دوک وری خوبصورت گھر اوس مگر گھر کس پڑ اوس خوبصورت گڑ اس گھرس من بزرگ اعزکم اللہ باکابرکم زٹن ہن سچ گھرس من عزت آسان زٹن سچ تو عزت معاشرس اندر زٹن گچ بزرگن گچ ہمیش عزت کرن عزت چ نظر وچھن عزت کرن احترام کرن کیج نبی کریم صلی اللہ علیہ وسلم پر می وچھ گھر وری خوبصورت يلي گر خوبصورت وچم ات کیا وچم ات وچم بزرگ وشباب جوان تي ونساء وصبيان مستورات تي وچم بچ تي وچم ثم اخرجاني منها فسيدا بي الشجره دبا ات کول ہز وچ مو پکم برو خان بخول ہس ایک سکول اس پٹن بی ف ف پچا یم دگس گھر اس مز هي احسن وافضل منها سوس ام کھت زیاد خوبصورت فيها شيوخ وشباب تات مز تي اس بزرگ رتوس نا گھر تعریف کرنا ات رسول کریم صلی اللہ علیہ وسلم ات دار دار ات گرس فرموک ات اس بزرگ ات اس جوان فقلت لهما میں ونی من ہوئی لاس توفتما توفتما نی لیلا اے تو ہنا سنو اوس بو سر سی رات اس نا من اے تو پھرنو اوس بو طواف کرنو اوس بو سر سی رات اس فاخبرانی اما رایت می دی وئی خبر تو کیا ہوو می یہ برالی مس خواب زتور ان شاء الله ات حدیث مبارکس چھ برونہ کن تعبیر تہ کرمز بیان رسول کریم صلی اللہ علیہ وسلم کہ یمو کیا ون مے کس شخصس چھ کل پھاٹوان کس شخص چھ یا زی نارو یا نارس کس شخص چھ نارو تندورس اندر کس شخص چھ کسنز عمل چھ اس کے مے آو ہاون یہ چھ نایت یت از یت تات کولی مز یس کول خون کول چھ اور چھن ام خون کول مز نبر نیران کی ات وحشت ناک منظرس مز کس چھ اور کس شخص اوس ات کلس بن کنت کس اس یہ بزرگ یہ اسا پیغمبر یہ کس اس اور یم بچ کم چھ یم بچ امس انت اس ات پت کن چھ اک بڑ بار فقی بابا ات یم بچ کم چھ ات پٹھ چھ مے قریب قریب اک دو یت پروگرام دتمت بچن ہن متعلق یم بچ مران چھ مشرکن ہندن گھرن مز بہرحال ات مچ اوکن تہ ات پٹھ کن چھ بڑ فقی بابا انشاءاللہ ات لگی ٹائم تہ لہذا انشاءاللہ کرو یہ برونہ کن يا ام ساتن ان شاء الله جمعه عسي الله تعالى گسي يچون توفيق گس ربي كائنات دن تم دو کرو اتي بيان اور ام پت کرو خوابن ہن بیچ جتر قسم بيان کہ کس کسون خوابک چ اعتبار اسلام اس اندر کس چ غیر معتبر اور خوابن متعلق یزن خاص کر سان پر وار اندر خوابن ہن دنیا اس پر لوٹان چ لوکن چچ نیران اڈن اس نیران تو اس یاد یچم اڑ بج اس لکچارس پد بو پران قران شریف کھولو ها تمو مز نيرنو تم وال مس وال نيرنو پت کین کیا فلسفی اس اور شریعت کیا چھ یمن اپز کھا ون والن فرماوان انشاءاللہ یہ کرو تو جمعہ سن بیان اللہ تعالی دین بوزن سے رتس پر عمل کرنو توفیق فاعتبروا یا اولی الابصار لعلکم ترحمون